رحمت چون بارے دورو۔ ڈنگہِ گٔے عقلہِ ہٕنٛدۍ غواص احسانن وٕچھِتھ چانہِ احسان۔ نیوٗ قطرہ سۄن عطوک ننَے نَیہِ سان۔ حضرت زہرا کٔرنو زیارت قبول، جناب زہرا کٔرنو یہِ سومُن قبول، حضرت زہرا کٔرِن یہِ پرُن قبول۔ خوشنودی امام زمان پرو بابا جی بلند اکھ صلوات۔ ڈنگہِ گٔے عقلہِ ہٕنٛدۍ غواص احسانن وٕچھِتھ چانٮ۪ن احسان۔ نیو قطرہ سۄن عطوک ننَے نَیہِ سان۔ جناب زہرا کٔرنو زیارت۔ بابا جی بلند بیاکھ صلوات۔ اللهم صل على محمد وآل محمد۔ نیہِ تامیُک اکھ قطرہ صدفِ ایجاد بارے دورو۔ نیہِ تامیُک اکھ قطرہ صدفِ ایجاد بارے دورو۔ زانٲے۔ اے مکان۔ دوٗرِ عدن زن کھارننٕے کان۔ جناب زہرا کٔرنو یہِ زیارت قبوٗل۔ حضرت زہرا کٔرِن یہِ سومُن، یہِ پَرُن، یہِ نذرِ عقیدت قبوٗل۔ زیادٕ وقت نِمہٕ نہٕ بہٕ کینٛہہ، سردی موٗجوٗب تہِ، سومنہٕ موٗجوٗب تہِ۔ منٛزٕ منٛزٕ کانٛہہ کانٛہہ مِصرٕ کرو تُہنٛدِس خدمتس منٛز عرض۔ حضرت زہرا کرِ سٲنۍ زیارت قبوٗل۔ ولادت اوس جناب فاطمہ زہرا سُنٛد، تِہنٛدِس ناوس پٮ۪ٹھ سوزو بابا جی بُلند اکھ صلوات۔ دس بہٕ دعا ذٲکِر سپنا۔ کیٛاہ صحابہِ رحمت چھُ دُربار۔ یہِ چھُ اکھ صحاب گوٚو صادٕ سۭتۍ، بیٛاکھ گوٚو سیٖن سۭتۍ۔ یہِ چھُ سیٖنُک صحاب۔ صحاب چھِ وَنان اوٚبرَس۔ زٕ چیٖز چھِ آسان، اکھ گوٚو جوہر، بیٛاکھ گوٚو گوہر۔ جوہر تہِ چھُ دُرس وَنان، گوہر تہِ چھُ دُرس وَنان۔ مگر یہِ چھُ تیٚلہِ بَنان، ییٚلہِ سحاب پھٹان چھُ۔ ییٚلہِ سحاب پھٹہِ، اَتہِ چھُ روٗد ظٲہِر۔ ییٚلہِ روٗد ظٲہِر گوٚو، اَمہِ سۭتۍ چھِ دٔریاو بَرنہٕ یِوان، مٲدان بَرنہٕ یِوان، پہاڑ بَرنہٕ یِوان، سورُے چھُ بَرنہٕ یِوان۔ تیٚلہِ ییٚلہِ اَمہِ سحابُک جوہر یا گوہر یَتھ دُنیاہَس وہراونہٕ یِوان چھُ۔ توے چھُ ذٲکِر دعا کٔرِتھ پروردگارس، پروردگار، سحابِ رحمت، چٲنۍ سحابِ رحمت، چانہِ رحمتُک اوٚبُر یوٗتاہ دُربار کہِ پروردگار، یوٗتاہ لال تہٕ جوٲہِر چھِ چٲنِس رحمتس منٛز کہِ اَکہِ لٹہِ اگر یہِ پھٹہِ، اَکہِ لٹہِ یَلہٕ گژھِ، پوٗرٕ عالم چھُ ہن رحمت سۭتۍ سٲر کران۔ اللهم صل على محمد وآل محمد۔ اَمہِ سۭتۍ کیٛاہ چھُ گژھان؟ ڈُنٛگہِ گٔے عقلہِ ہٕنٛدۍ غواص۔ غواص چھِ وَنان، یُس سمندرس چھُنہ بۄن وَسان، یُس سمندر کِس، اکھ گوٚو غوطہٕ خور یُس غوطہٕ دی تہٕ واپس گژھِ، بیٛاکھ گوٚو یُس سمندر کِس ژٔکِس تام، یُس یہِ دُر ژھانٛڈنہِ وَسان چھُ، تٔمِس چھِ وَنان غواص، یُس سمندرس بۄن وَسہِ، آبس منٛز وَسان چھُ، أمِس چھِ غواص وَنان۔ دَپان، کم کم غواص گٔے روٗزِتھ، کم کم دٔریاوس منٛز وَسن وٲلۍ گٔے روٗزِتھ۔ تِتھَے کٔنۍ، یِتھ کٔنۍ اکھ لال ژھانٛڈن وول غواص سمندر کِس ژٔکِس منٛز واتان، مگر کِتھ کٔنۍ؟ یِتھ کٔنۍ مخلوقات پروردگارن خلق کٔرۍ، یِموٕے مخلوقاتو منٛزٕ چھُ اکھ مخلوق اتھ سمندر کِس ژٔکِس منٛز آسان، ییٚمِس وَنان چھِ ہانٛگٕنۍ۔ توجہ، یہِ چھُ، بہٕ دِمہٕ نہٕ زیادٕ وقت سُنٛد۔ ہانٛگٕنۍ، ہانٛگنہِ چھِ وَنان فارسی پٲٹھۍ صدف۔ صدف چھُ دٔریاوس سمندر کِس ژٔکِس منٛز روزان۔ ییٚلہِ أمِس ترٛیش چھَنہ لگان، أمِس صدفس ییٚلہِ ہانٛگنہِ ییٚلہِ ترٛیش چھِ لگان، یہِ چھُ کھسان ہیوٚر۔ عموٗماً چھِ یہِ نَیہِ سانَس منٛز ہیوٚر۔ ییٚلہِ نَیہِ سان چھُنہ آسان پٮ۪وان، دَپان یہِ نَیہِ سان چھُ ساروی کھۄتہٕ یُس پروردگارن صحابن ہُنٛد رحمت سوٗزمُت چھُ، تِمن ہُنٛد جوہر یُس چھُ، سُہ چھُ نَیہِ سان آسان۔ ییٚلہِ صدفس ترٛیش لگان چھِ، أمِس ہانٛگنہِ ترٛیش لگان چھِ، یہِ چھُ سمندر پٮ۪ٹھ ہیوٚر کھسان، یہِ چھُ ترٛاوان پنُن دہانہٕ یَلہٕ۔ کر؟ ییٚلہِ ترٛیش، آب ژوٚپُے، آبسٕے منٛز روزان، آبسٕے سۭتۍ وۄتھان، آبسٕے سۭتۍ بیٚہان، پوٗرٕ زندگی صرف کران کتھ سۭتۍ؟ آبس سۭتۍ، مگر ییٚلہِ ترٛیش چھَس لگان، یہِ چھُ ہیوٚر کھسان۔ پتہٕ ترٛاوان پنُن دہان یَلہٕ۔ ییٚلہِ نَیہِ سان پٮ۪وان چھِ آسان، تَتہِ بٔرۍ دٔریاو تہٕ مادن۔ اَمہِ سۭتۍ چھِ آسان دٔریاو بَرنہٕ یِوان، اَمہِ سۭتۍ چھِ آسان پرٛٮ۪تھ کان بَرنہٕ یِوان، اَمہِ سۭتۍ چھُ پرٛٮ۪تھ پہاڑ آبہٕ سۭتۍ بَرنہٕ یِوان۔ مگر پروردگارن چھُ شرف تھوٚومُت، یہِ نَیہِ سانُک اکھ قطرٕ ییٚلہِ یہِ صدف پننِس ٲسس منٛز رٹان چھِ، أمِس چھِ ترٛیش ژلان، یہِ چھِ وسان واپس۔ توجہ چھا؟ ییٚلہِ واپس ووٚتھ، پتہٕ چھُ 40 دۄہن یا 70 دۄہن أمِس بٮ۪مار گژھان۔ یا 40 دۄہن، نتہٕ 70 دۄہن یہِ چھُ بٮ۪مار، أمِس چھُ تپھ کھسان۔ ییٚلہِ تپھ کھسان چھُ، پتہٕ چھِ أمِس وٲنٛسٕے آسان یا اَمہِ پتہٕ 40 دۄہ، نتہٕ زیادٕ کھۄتہٕ زیادٕ 70۔ 70 دۄہ چھِ ییٚلہِ یہِ مران چھِ، یہِ پھٹان چھُ أمۍ سٕنٛدِ دہانسٕے منٛز، یُس أمۍ یہِ نَیہِ سانُک اکھ قطرٕ آسان چھُ روٚٹمُت۔ پروردگار سٕنٛز قۄدرت چھِ یہِ، اَمہِ اَکہِ قطرٕ سۭتۍ أمۍ سٕنٛدِس دہانس منٛز چھُ اکھ لال بنان۔ ییٚلہِ یہِ 70 دۄہ یا 40 دۄہ مران چھِ، پھٹان چھِ، یہِ لال چھُ پٮ۪وان پتھر آسان۔ توے چھُ ذٲکِر دعا، پروردگار، چٲنۍ قۄدرت چھِ یِژھ، دٔریاوَن چھُ یہِ نَیہِ سان پٮ۪وان، بالَن چھُ یہِ نَیہِ سان پٮ۪وان، مگر ییٚلہِ لال بَنُن چھُس آسان، تیٚلہِ چھِ أمِس صدفہِ سٕنٛدِ ٲسَس منٛز اَکھ قطرٕ۔ ییٚلہِ غواص پَتہٕ بۄن وَسان چھُ، یہِ چھِ آسان موٚمٕژ، یہِ چھِ آسان یہِ ہانٛگٕنۍ موٚمٕژ، یہِ چھِ آسان ییٚمہِ دُنیا درٛامٕژ، مگر مٔرِتھ تہِ کیٛاہ چھُ آسان أمۍ دیُتمُت؟ اَکھ قۭمتی چیٖز، یُس بے بہا چھُ یا نایاب چھُ۔ یہِ چھُ حظ وَنان نایاب چھُ۔ ییٚلہِ نایاب چیٖز، نایاب چیٖزَس ییٚلہِ اُبرُن چھُنہٕ آسان، ظٲہِر چھُنہٕ آسان گژھُن، تَمہِ وِزِ چھُ ژھۄپہٕ گژھان۔ کٲنٛسہِ چھا بوٗزمُت ہانٛگنہِ دیُت لال؟ چھا؟ یہِ چھُ حظ ووٚنمُت؟ بوٗزمُت چھا کٲنٛسہِ، ہے، ہانٛگنہِ ہا ترٛوو اَزٕ، أمۍ صدفن ہا ترٛوو؟ بوٗزمُت چھا؟ یہِ چھُ بوٗزمُت کۄکرِ ہا ترٛوو ٹھوٗل؟ بوٗزمُت چھُ؟ ییٚلہِ کۄکُر ٹھوٗل چھَنا ترٛاوان، محلہٕ چھُ شور تُلان، محلَس چھُ وٕزناوان، کیٛاہ؟ چھَنا تُلان؟ کرٛٮ۪کہٕ چھِ آسان دِوان، محلہٕ چھُ یا فلٲنۍ کیٛاہ، فلٲنۍ گرس منٛز ہا ترٛوو اَز کۄکرِ ٹھوٗل، ٹھوٗل کۭتِس؟ 10 رۄپیَن، چھُنا؟ ییٚلہِ 10 رۄپیَن ہُنٛد چیٖز ییٚلہِ بازرَس منٛز نیران چھُ، أمۍ سُنٛد یہِ وجوٗد یُن آسان چھُ، اَتھ چھُ شور وۄتھان، کرٛٮ۪کہٕ ناد وۄتھان، باکہٕ ژھٹان یہِ ٹھوٗل، پَتہٕ یہِ کۄکٕر اَتھ أنٛدۍ أنٛدۍ آسان کران۔ مگر ییٚلہِ أمِس صدفہِ یہِ لال دیُن چھُ آسان، ہاں، انگریزی پٲٹھۍ چھِ اَکھ کہاوت، Empty vessel makes much noise۔ نہ نویِزٕے یٲژ نہٕ، نویِز چھُ کانٛہہ تہِ کران، مچ نویِز۔ ژھٔرٕے وٲلۍ چھِ، یہِ ٹھوٗل چھُ ژوٚر آسان، اَتھ حظ چھُنہٕ قۭمتھا، شور چھُ سٲرسٕے تُلان۔ أمِس صدفس چھُ لال ظٲہِر کران، مگر شور چھُنہٕ آسان۔ اکھ صلوات پَرو ژٕ وَنتو۔ تھٔکِو ما ژٕ وَنتو؟ وُنہِ نہ کِہیٖنۍ۔ حضرت زہرا کٔرنو زیارت قبول۔ مُرشد امام زمان بابا جی بلند اکھ صلوات۔ ذٲکِر ونان، خدایا، کٔرتھ قۄدرتا جوٲہِر خانَے ظٲہِر کیٛاہ جوٲہِر۔ معبودا، دَپَس پٔتِم تہِ ؤنِو زُو وَندو، کٔرٕتھ قۄدرتا جوٲہِر خانَے ظٲہِر کیٛاہ جوٲہِر۔ ڈولان آسمان گلتانٕے۔ معبودا ڈولان آسمان گلتانٕے اکھ دورا۔ جواہر خان، پروردگار، یہِ چھِ چٲنی قۄدرت۔ کٔرٕتھ قۄدرتا ظٲہِر کیٛاہ جواہر خانٕے؟ تَلَس خۄداے سٕنٛدِ ورٲے، رب الجلیل سٕنٛدِ ورٲے اگر کانٛہہ وَنہِ بہٕ کَرٕ لال پٲدٕ، ہیٚکیٛاہ کٔرِتھ؟ زٔمیٖنَس تَل، سمندرَس منٛز ہیٚکیٛاہ پٲدٕ کٔرِتھ کانٛہہ؟ کانٛہہ وجوٗدا چھا، کانٛہہ شیعہ چھا یُس دَپہِ نہ بہٕ تہِ بناوٕ یُتھُے لال؟ نہ، اَتھ گژھِ لٲزمی نَیہِ سان۔ یہِ چھُ کٔمِس تام؟ دَپان نہ، أسۍ سمندر سٕے یوت نہ کینٛہہ، بلکہِ ڈولان آسمان۔ اکھ دُرا غلطانٕے، غلطان چھِ وَنان گول چیٖزَس۔ دَپان پروردگار چھُنہٕ زٔمیٖنَس یا سمندرَس تَلٕے یوت لال ظٲہِر کران، نہ، بلکہِ تٔمۍ چھُ آسمان یوٗت وہرومُت، آسمانَس منٛز تہِ چھُن اکھ بہتریٖن لال ظٲہِر کوٚرمُت، یُس غلطانٕکۍ پٲٹھۍ چھُ، تٔمِس چھِ وَنان آفتاب۔ دَپان کانٛہہ ذاتا چھَنہٕ سۄ یۄس دَپہِ بہٕ ہٮ۪کہٕ دوٚیِم آفتاب پٲدٕ۔ اگر آفتاب یہِ تہِ اگر کٲنٛسہِ لال بنوو یا نایاب بنوو، سُہ تہِ چھُ پروردگار سُنٛدُے قۄدرت۔ اکھ صلوات ؤنِو۔ بخشد فیروزی فلکس زینتا، زمروی تھوٚد پہن ؤنۍ زِ، ژٕ وَنو ہُشار پہن، مۄختہٕ مالٕے۔ حلقہٕ بگوش کہکشان۔ پروردگارن بنوو آسمان۔ کۭتیاہ حض آسمان؟ سبع سماوات والارض۔ قرآن چھُ ستن ہُنٛد ذِکر کران۔ کینٛہن رٮ۪وایتن منٛز، تِم معتبر چھا یا ضعیف چھا، کینٛہن جاین چھُ نَوَن ہُنٛد تہِ تذکرٕ آمُت کرنہٕ، مگر قرآن چھُ سبع سماوات، ستن آسمانن ہُنٛد ذِکر۔ آیت اللہ مطہری علیہ الرحمہ معراج کِتابہِ منٛز لیکھان، دَپان، اَسہِ چھُ یہِ اکھ آسمان یُس چھُ، اَتھ منٛز چھُ اَسہِ اَصٕل لال، اَصٕل دُر۔ کُس آسمان؟ چھُنہ نوٗرٲنی، نایاب۔ پروردگارن سُنٛد چھُ یہِ نوٗر وہراوان سٲرسٕے۔ مگر قرآن ونان، والشمس وضحاها والقمر إذا تلاها۔ أمِس چھِ اکھ کٲم، ذِمہٕ وٲری آفتابس۔ أمِس چھُ صُبحٲے، چھُس نا؟ یہِ کٔمۍ سٕنٛدِ امرٕ سۭتۍ؟ پروردگار سٕنٛدِ۔ والقمر إذا تلاها۔ زوٗنہِ تہِ چھَنہٕ اکھ کٲم تھٲومٕژ۔ یہِ تہِ چھُ شامس ظٲہِر گژھان، کُنہِ دۄہ کم، کُنہِ دۄہ زیادٕ، مگر یہِ پروردگار سُنٛد امر چھُس، تِتھَے کٔنۍ چھُ۔ دَپان، یِم تھٲیِن زٕ دُر آسمانس منٛز، أکِس کہکشانس منٛز، أکِس کہکشانس منٛز، أکِس آسمانس منٛز یِم زٕ دُر۔ آفتاب تہِ چھُ دُر اکھ، زوٗن تہِ چھُ دُر اکھ۔ یِم چھِ دۄنوَے نایاب، دۄنوَے لال۔ امام جعفر صادق علیہ السلام ونان، یِم ہا تھٲیِن وٕچھنہٕ خٲطرٕ، مگر یِم زٕ دُر یا چھِ وٕچھنہٕ خٲطرٕ پروردگارن ییٚمہِ دُرٕچ ذِکر کٔر، یُس پروردگارس اوس ونُن نایاب لال سٕنٛز، یِم زٕ لال پروردگارس ظٲہِر ٲسۍ کرٕنۍ، یتھ خٲطرٕ ونُن والشمس وضحاها والقمر إذا تلاها۔ ییٚلہِ والشمس وضحاها ونُن اوسُس، دوٚپُن، یہِ نوٗر یُس چھُ، یُس یہِ لال چھُ، سُہ چھُ جناب رحمت للعالمین۔ مگر یِتھ کٔنۍ یتھ آفتابس، والشمس وضحاها، یتھ آفتابس أنٛدۍ أنٛدۍ زوٗن گتھ کران چھِ، والقمر إذا تلاها، دوٚپنس یِتھے کٔنۍ آفتابِ نبوتس اگر أنٛدۍ أنٛدۍ کانٛہہ زوٗن گتھ کٔرِتھ ہیٚکہِ، یہِ چھُوا؟ ساینس چھُ اَسہِ پوٚرمُت، یوٗنیورس چھِنہٕ أسۍ پران، کۭتیاہ پلینٹ چھِ؟ چھِنہ نَو؟ دَپان دٔہِم تہِ لوٚبُکھ۔ یور ووت نہٕ کینٛہہ، مگر لوٚبمُت چھُکھ کَتہِ تام۔ توجہ کیٛاہ؟ کِنہٕ وُنہِ لوٚبُکھ نہٕ؟ مےٚ باسان ییٚتہِ گژھن 12 آسٕنۍ۔ تُہۍ چھِو نہٕ آسٕنۍ۔ کٔرِو صلوات۔ مگر یِتھ کٔنۍ کتھ یا یِتھ کٔنۍ ذِکر پروردگارن زوٗنہِ ہٕنٛز کٔر، یِتھ کٔنۍ آیہِ نہٕ باقٕے سیارن، باقٕے پلینٹن ہٕنٛز کِہیٖنۍ۔ والقمر إذا تلاها، دوٚپُن، یِتھ کٔنۍ سُہ اَتھ آفتابس گتھ کران چھُ، یِتھے کٔنۍ ہا چھُ دُنیاہس منٛز دُر اکھ، ییٚمِس ونان چھُ دُرِ امامت جناب علی مرتضیٰ۔ تَوَے ووٚنُن لولویہِ مرجانو، اکثر باتیں میرے بابا جی بنا۔ کیا؟ حیدری! حیدری! صلوات بابا جی بلند۔ حضرت زہرا کرنو زیارت قبول۔ مشہور امام زمان بابا جی بلند اکھ صلوات۔ کیازِ؟ دپان والشمس وضحاها، نوٗر چھُ، دُر چھُ، یا چھُ عالمس نوٗرٲنی کران، مگر أمۍ سُنٛدُے نوٗر چھُ زوٗن تہِ تُلان۔ پنُن زوٗنہِ چھُنہٕ پنُن نوٗرا کینٛہہ، یہِ چھُ نوٗر رٹان۔ قرآن ونان، دپان یہِ چھُ تیٚلہِ نوٗر ہٮ۪کان دِتھ، ییٚلہِ یہِ آفتاب نِش، اَمہِ دُرٕ نِش تُلان۔ کَمہِ دُرٕ نِش؟ دُرے آفتاب نِش۔ اَمہِ نِش چھُ یہِ نوٗر تُلان، پتہٕ چھُ عالمس وہراوان۔ اگر أسۍ آفتابس کُن نظر ترٛاوو، ہٮ۪کان چھا نظر کٔرِتھ؟ اگر زوٗنہِ کُن ترٛاوو، ہاں؟ اکھ نظر ترٛٲیِتھ تہِ ہٮ۪کان۔ گۄڈٕنیُک چیٖز، نظر ترٛٲیِتھ تہِ ہٮ۪کان۔ بیٚیہِ ییٚلہِ اَصٕل 14ہِم، 15ہِم زوٗن چھَنہٕ آسان، یہِ چھُ، یہِ چھُ ہر دِل عزیٖز، دِلس چھُ نوٗر تٔرِتھ گژھان۔ کِنہٕ چھُنہٕ گژھان؟ ہاں؟ ییٚلہِ زوٗن چھَنہ آسان، لۄکُٹ بچہٕ وٕچھتن زوٗن، ہا، یہِ تہِ خۄش گژھان۔ چھُنہ؟ یہِ چھُ أکۍ ساینسٹن، جرمنی ہٕنٛدۍ أکۍ ساینٹسٹن لیٚچھو، تٔمۍ لیٚچھ، دَپیوکھ، "Moon is silver"، یہِ ہسا چھُ رۄپھ۔ پتہٕ ٲسۍ تِم تَتھ منٛز سُہ برٛیٖف ییٚتہِ آسن کینٛہہ یِمو یونیورسٹی منٛز پوٚرمُت آسہِ، تَتھ منٛز چھُ تِمو سُہ، تٔمۍ چھُ تَتھ منٛز لیوٚکھمُت، اگر ہسا أمِس ہسا گژھِ بامَس پٮ۪ٹھ، یُتھُے یہِ 14 15 زوٗن آسہِ نیران، أمِس گژھِ لٲزمی دِلس تراوت خٲطرٕ گژھِ أمِس بام کُنہِ تھزرس پٮ۪ٹھ کھسُن۔ ییٚلہِ ہسا تُہۍ تھزرس پٮ۪ٹھ کھٔسِو، تُہۍ وٕچھِو ییٚتہِ پٮ۪ٹھ نظر ترٛاوان زوٗنہِ کُن، یہِ چھُ دِلس ہر تٔرِتھ گژھان۔ مگر اگر تُہۍ ہیوٚر پہن کھٔسِو نا تھزرس پٮ۪ٹھ، پتہٕ بۄن کُن نظر ترٛٲیِو، یہِ گژھیو تۄہہِ اَمہِ کھۄتہٕ تراوت دار باسیو تۄہہِ۔ کیٛازِ یہِ چھُ موٗن، یہِ چھُ زن عالمس، پوٗرٕ دُنیاہس رۄپھ وہراوان، بیٚیہِ چھِ دِلس تٔرِتھ گژھان۔ تَوَے ووٚن امام صادق علیہ السلامن، تَوَے ووٚن جناب امام صادق علیہ السلامن، دوٚپنکھ، ہے، اگر تۄہہِ آفتابِ نبوتس تام گژھُن چھُو، اور نظر ترٛاونہٕ خٲطرٕ حض چھو نظرٕ جُکاونہِ۔ اَتہِ نہ ہیٚکِو نہٕ رحمت للعالمین سٕنٛدِس نوٗرس کُن نظر ترٛٲیِتھ۔ یہِ حض چھُ تیُتھ دُرا اور نہ، اگر نہٕ اوزوٗن لیر آسہِ منٛزٕ باگ، یہِ ہا پیٚیہِ زٔمیٖن دٔزِتھ اَکہِ زٕژِ سۭتۍ۔ پروردگارن تَوَے تھٲومٕژ اَتھ منٛزٕ باگ اوزوٗن لیرن، مگر یہِ چھُ زوٗنہِ ہُنٛد نوٗر سُہ یُس اَتھ دِلس تٔرِتھ گژھان چھُ۔ یِتھ کٔنۍ نہٕ آفتابِ نبوتس نظر ہیٚکِو ترٛٲیِتھ، یِتھ کٔنۍ نہٕ آفتابس نظر ترٛٲوِتھ ہیٚکِو، یِتھ کٔنۍ ہیٚکِو نہٕ تُہۍ آفتابِ نبوتس تہِ نظر ترٛٲوِتھ۔ یِتھ کٔنۍ زوٗنہِ ہُنٛد نوٗر تٔرِتھ گژھان چھُ، ہر دِل عزیٖز باسان چھُ۔ تَوَے ووٚنُن، "والقمر إذا تلاها"، یِتھَے کٔنۍ حض چھُ نوٗرِ اِمامت امیر المومنین علیہ السلام، یِتھ کٔنۍ ہُہ نوٗر دِلس تٔرِتھ گژھان چھُ، یِتھَے کٔنۍ گژھِ ہر مومن سٕنٛدِس دِلس منٛز نوٗرِ اِمامت تٔرِتھ آسُن۔ کیٛازِ آیت اللہ مطہری علیہ رحمہ ونان، یُتھُے أکِس دوٚیمِس آسمانس پٮ۪ٹھ اگر نظر ترٛاوو، ییٚلہِ معراجس تشریف نیوٗ رحمت للعالمینن، معراجس منٛز ونان، معراج کِتابہِ منٛز آیت اللہ مطہری ونان، دپان، یتھ آفتابس، یتھ دُنیاہس منٛز چھُ اکھ نوٗر، یہِ آفتاب۔ مگر اگر ہیوٚر کھسو نا دوٚیمِس آفتابس، یِمن سماواتن منٛز، دوٚیمِس پٮ۪ٹھ ییٚلہِ کھسو، یُتھ گۄڈٕنیُک نوٗر چھُ، اَمہِ ہیوٚر، یعنی اَمہِ بیٚیِس آسمانس پٮ۪ٹھ، تَتہِ نَس ہسا چھُ ییٚمہِ آفتابُک ہیوٗ 10,000 آفتاب۔ ییٚمہِ آفتاب کھۄتہٕ 10,000 آفتاب، یِتھی 10,000 آفتابُک نوٗر۔ یُتھُے پتہٕ ترٛیٚیمِس کھسو، دوٚیمِکۍ 10,000 آفتاب۔ یُتھُے ژوٗرمِس کھسو، ترٛیٚیمِکۍ، توجہ چھا؟ ہاں، یُتھُے سٔتمِس کھسو، شیٚیمِکۍ 10,000 آفتابن ہُنٛد۔ یہِ چھُوا؟ گوٚو 7 ضربِ 10,000 ضربِ 10,000۔ کوٗتاہ گوٚو؟ ہاں، وۄنۍ کٔرِو حِساب بیٚیہِ دۄہ تُہۍ۔ اَکھ صلوات ؤنِو سبحان اللہ۔ جناب زہرا کرنو زیارت قبول۔ مےٚ چھُنہٕ تُہۍ حِساب کرناوٕنۍ کینٛہہ، حِساب ہیٚکِو تُہۍ کُنہِ تہِ دۄہ کٔرِتھ۔ مگر مےٚ چھُ غرض وننس، یُس شیٚمہِ کھۄتہٕ 10,000 آفتابن ہُنٛد ضیا، آفتابن ہُنٛد نوٗر چھُ، رحمت امام صادق علیہ السلام ونان، ہے، تتہِ نس کوٗتاہ نوٗرٲنی، کٕہٕنۍ لال چھُنہٕ تیُتھ، کٕہٕنۍ دُرا چھُنہٕ تیُتھ، ییٚمۍ تیُتھ نوٗر ہیوٚک دِتھ، مگر سُہ نوٗر منٛدچھو۔ کتہِ نس؟ ییٚلہِ معراجس تشریف نیوٗ رحمت للعالمینن، سُہ نوٗر منٛدچھو، ییٚتہِ نس لچھِ بدٮ۪ن آفتابن ہُنٛد ہیوٗ نوٗر آسہِ، سُہ منٛدچھو، ییٚلہِ تٔمۍ وُچھ نوٗرِ جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم۔ تَوَے اکھ راوی ونان، دپان، خبر حضرت جبرائیلن ما ووٚن تَوَے رحمت للعالمینس، اگر بہٕ اکھ قدم برونٛہہ ترٛاوے، مےٚ پیٚنے پرٕے دٔزِتھ، کیٛازِ اتہِ اوس سورُے نوٗر۔ اگر امہِ نوٗرٕ کھۄتہٕ تہِ کٲنٛسہِ ہُنٛد نوٗر، سُہ نوٗرِ جناب محمد۔ صلوات پٔرِو سون۔ مہر ماز آویز مرجانو لولو۔ گوہر زمیٖنہ چھِس پُر گوہر۔ معبودا چھِس پُر گوہر زمیٖنہ چھِس پُر گوہر۔ میٖنا بازارو دُرا تابان میٖنا۔ حضرت زہرا کٔرنو زیارت قبول۔ چھِس تلس تُہۍ تہِ ؤنِو سون پتہٕ پتہٕ۔ پُر گوہر زمیٖنہ چھِس پُر گوہر۔ میٖنا بازارو دُرا تابان میٖنا۔ خدایا، شبِ چراغ سوتان، شبِ چراغ سوتان۔ لال زارو گوٚمُت آسمان زن۔ کیٛاہ یاقوت جٲرمٕتۍ تہٕ گٲرمٕتۍ، جایہِ جایہِ، جایہِ جایہِ۔ چھَنہٕ اَتھ کُنہِ جایہِ چرا صلوات پٔرِو۔ حضرت زہرا کٔرنو زیارت قبول۔ جناب زہرا کٔرنو یہِ سومُن، یہِ پرُن، یہِ نذرِ عقیدت قبول۔ حاجت مندن حاجات روا۔ بیمارن بخشن شفا۔ بیمار دارن بخشن شفا۔ خوشنودی امام زمان بابا زی بلند اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ بس مۄختصر، کیازِ مےٚ وٕچھ کینٛہن نفرن ہیٚژٕن زامنہِ کھسنہِ۔ بہٕ اوسُس اَمیُک سہل، زامٕنۍ کھسٕنۍ ٲس سہل، یہِ کَرِ ہا نہٕ کینٛہہ، مگر آز چھُ بدل کھُر گژھان۔ یُس پَرن وول آسہِ، ییٚلہِ أمِس کُن نظر چھَنہ أمِس پٮ۪وان زامٕنۍ، أمِس ہُمِس چھِ آسان وٕنہِ کَرنَے۔ پَرن وٲلۍ چھِ آسان مۄکلٲومٕژ کٔرِتھ۔ اس لیے دِمہٕ نہٕ بہٕ زیادٕ وقت کینٛہہ۔ جناب زہرا کٔرنو زیارت قبول۔ کٔرِو بابا جی بلند بیٛاکھ صلوات۔ اللهم صل على محمد وآل محمد۔ ولادت چھُ جناب فاطمہ زہرا سُنٛد، سلام علیہا سُنٛد، تٔمۍ سٕنٛدِس ناوَس پٮ۪ٹھ سوزو بیٚیہِ اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ خیر النساء کَنہٕ۔ شان بوزُن خیر النساء سُنٛد۔ توے لوٗکن کُن مُخٲطِب دپان، تُہۍ روٗزتو گوشوار۔ کیازِ؟ مےٚ بوٗز شان جناب فاطمہ۔ اکثر وعدہ ؤلِو زمان۔ مدح پرنہٕ بہٕ وٕنکیٚس انشاءاللہ کینٛہہ، بس زٕ وَنو، یِم کینٛہہ جملہٕ۔ گوٚو رُتبہ خیر النساء کَنہٕ۔ گوشوارے تھٲیِتو۔ کیٛاہ رُتبہٕ بوزان؟ دۄہ اَکہِ مسجد منٛز واز پوٚر مۄختارنٕے، سبحاننٕے، رسول صٲب۔ دۄہ اَکہِ مسجد منٛز واز پوٚر مۄختارنٕے رسول۔ یی دُرجے دہان ہارنٕے وقتہٕ ہار۔ دپان دۄہ اَکہِ چھُ واز پران جناب رحمت للعالمین۔ یعنی واز لوگُن پرُن، دپان تِتھ کٔنۍ چھِ الفاظ نیران زن تہِ دہانہٕ پاکہٕ منٛزٕ لال تہٕ جمال چھِ نیران۔ بۄنہٕ کَنہِ چھِ لوٗکھ بوزان۔ ییٚلہِ رحمت للعالمینن اتھ اجماعس منٛز نظر ترٲو، دہن منٛز لال تہٕ جوٲہِر ظٲہِر چھِ گژھان، تانۍ پیٚیہِ أمِس نظر برونٛہہ کنہِ بِہِتھ جناب امیر۔ أمِس چھُ شان ونُن کٔمۍ سُنٛد؟ جناب فاطمہ۔ اکھ صلوات پٔرِو۔ جناب زہرا کرنو زیارت قبول۔ حضرت زہرا کرنو یہِ سوٚمُن قبول۔ حاجت مندن ہٕنٛدۍ حاجات روا۔ ییٚلہِ نظر پیٚیَس رحمت للعالمینس، کیٛاہ چھُ دہانہٕ پاکہٕ منٛز نیران؟ دوٚپُن، ٲسِتھ۔ رحمت للعالمین بیوٗٹھ زار زار وَدنہِ۔ دہانہٕ پاکہٕ منٛز چھُ لال تہٕ زوٲہِر نیران، مگر أمِس پیوٚو کورِ مالٮ۪ن ہُنٛد احوال یاد۔ خدایا شفیع اوٚن مےٚ کورِ مول جناب رحمت للعالمین۔ پرٛٮ۪تھ کورِ مٲلِس کر کوٗر نکھٕ والنٕکۍ اسباب عطا۔ کورِ مالٮ۪ن کر کورِ سروا۔ ؤلِو رَسہٕ رَسہٕ ؤنۍ زِ تاجدارس سۭتۍ۔ چھُ کورِ مول۔ رسول ناظرین زار زار۔ بیٚیہِ ؤنِو حظ اَکہِ لَٹہِ۔ دوٚپُن، یِمن کورِ مالٮ۪ن آسہِ نا یاد پیٚمٕژ، یِمن آسہِ نا جناب زہرا یاد پیٚمٕژ، اَکہِ لَٹہِ وَنو رسول نازنینس سۭتۍ، چھُ کورِ مول۔ کورِ مول محتاج۔ بیٚیہِ وَنَے سُہ وَنَے، کیٛازِ نہٕ؟ عزادارو، أمِس پیٚیہِ نا کوٗر یاد، تَوَے اوسُن ووٚنمُت، فاطمة بضعة مني، یہِ چھِ میٛانہِ جِگرُک حِصہٕ چھُ کورِ مول۔ مٲلِک لٔگۍ حضرت زہرا، مٲلِک لٔگۍ رحمت للعالمین۔ ییٚلہِ واز چھُ پَران، دوٚپنَکھ، کورِ مول حظ چھُ محتاج آسان۔ تَمہِ وِزِ چھُ أمِس پَنُن پان محتاج باسان، ییٚلہِ کورِ یہِ وِدا کران چھُ۔ ییٚلہِ اَکہِ گرٕ پٮ۪ٹھٕ بیٚیِس گرَس آسان چھُنہ کورِ گژھُن، أمِس کورِ مٲلِس چھُ پَنُن پان محتاج اَمہِ وِزِ باسان۔ چھُ کورِ مول۔ کورِ مول محتاج ٲسِتھ تاجدارے۔ اگر تاجدار تہِ چھُنہ کانٛہہ کورِ مول آسان۔ اگر کوتاہ بادشاہ تہِ یہِ کورِ مول آسہِ نا، دَپان ییٚمہِ وِزِ وِدا کران چھُس، أمِس چھُ پَنُن پان مِسکیٖن باسان، أمِس چھُس پَنُن پان محتاج باسان، أمِس چھُس پَنُن پان لاچار باسان۔ یہِ چھُ أکِس مٲلِس کورِ ہُنٛد اَمار آسان۔ تَوَے یہِ ذٲکِر وَنان، جناب رحمت للعالمینن ووٚن کیٛاہ؟ ییٚلہِ کور کورِ ییٚلہِ وول سلیمانن سلیمان۔ ییٚلہِ جناب سلیمانن کورِ ییٚلہِ وول کوٚر، دیُتُن مۄختہٕ بٔرِتھ۔ بٔہِر بٔہِر۔ مۄکھتہٕ بٔرِتھ دامن دیُتنَس، لالو تہٕ جوٲہرو سۭتۍ کٔرٕن وِدا۔ مہرازس دِژٕن خلعتا شاہانو، تِژھ خلعتٕے ٲس نہٕ کٲنٛسہِ مہرازس دِژمٕژ، یِژھ جناب سلیمانن دِژ۔ دپان أمِس دِژٕکھ چھٔترا، اتھ ٲسۍ لال تہٕ جوٲہِرٕے یٲتۍ بٔرِتھ۔ یہِ اوس دُرو سۭتۍ آمُت برنہٕ۔ ییٚلہِ وِدا کوٚرُن، عزادارو، ییٚلہِ ونان اوس تاجدارِ کائنات، دوٚپنکھ، یہِ ٲس سۄ کوٗر، یۄس شان و شوکت سان آیہِ کڑنہٕ، ییٚمہِ سٕنٛز مثال آیہِ عالمس منٛز بہراونہٕ۔ أمِس ٲسۍ ونان دُرکتِ تاج۔ أمِس حضرت سلیمان سٕنٛزِ کورِ، أمِس ووٚنُکھ دُرکتِ تاج۔ ییٚلہِ رحمت للعالمین ونان اوس، ییٚلہِ أمۍ سُنٛد ونان اوس، دوٚپنکھ، مگر اے لوٗکو، تۄہہِ چھوا پَے؟ یوٗتاہ شان اوس، پاک دامن ٲس، پاک مستوراتن منٛز ٲس، یوٗت جاہ و حشم اوسُس، یوٗت مرتبہٕ اوسُس، مگر سۄ دُرکتِ تاجا ٲس التماس کران۔ سۄ ٲس آرزو کران، کیٛاہ بہٕ گٔژھٕس کنیز بنٕنۍ جناب فاطمہ زہرا۔ سۄ ٲس آرزو کران، ہے، بہٕ ہا گٔژھٕس کنیز بنٕنۍ جناب حضرت فاطمہ زہرا سٕنٛز۔ عزادارو، دوٚپنکھ، ہے، عالمن منٛز، عالمن منٛز اگر مستوراتن ہٕنٛز مثال کانٛہہ چھِ، سۄ چھِ جناب فاطمہ زہرا۔ تۄہہِ چھُو بوٗزمُت یہِ علماہن نِش، نہ؟ سُہ اوس نہٕ ونان، یہِ چھِ مےٚ کوٗر، بلکہِ رسول نازنین اوس ونان، میٲنۍ دٮ۪د تہِ چھِ فاطمہ زہرا۔ پننِس بابہٕ سٕنٛزِ دٮ۪د ییٚمِس ووٚنُن، سۄ ٲس جناب فاطمہ زہرا۔ دوٚپنکھ، حضرت سلیمان سٕنٛزِ کورِ یوٗت شان و شوکت ٲسِتھ، مگر تیوٗت رُتبہٕ نہ اوسُس نہٕ پروردگارِ عالمس نِش، یوٗت رُتبہٕ پروردگارن عطا کوٚرمُت چھُ میانہِ ٹاچہِ کورِ جناب فاطمہ زہرا۔ دوٚپنکھ، تٔمِس ہا کوٚرُن یُتھ درجہٕ عطا۔ تۄہہِ چھُو بوٗزمُت عزادارو، ابناءنا ابناءکم، نساءنا نساءکم، انفسنا و انفسکم۔ رحمت للعالمین ییٚلہِ مباہلس منٛز درٛاو، برونٛہہ برونٛہہ چھُ رحمت للعالمین، منٛزٕ باگ چھِ جناب سیدۃ النساء، پتہٕ پتہٕ چھُ امیر المومنین۔ دوٚپنکھ، جناب زہرا سُنٛد شان ہا چھُ یُتھ، گۄڈٕنیُک قدم اوس رحمت للعالمین، یعنی نبوتُک قدم۔ اتھ قدمس پٮ۪ٹھ یُس کانٛہہ قدم تھٲوِتھ ہیٚکہِ ہا، سُہ اوس شان جناب فاطمہ زہرا۔ ییٚتہِ چھُ از زیُن دۄہ۔ ہے، حضرت زہرا کٔرنو زیارت قبوٗل۔ تۄہہِ چھُو نا بوٗزمُت، ووٚننس، لولاک لما، میانہِ حبیبہٕ، بہٕ کرٕ ہا نہٕ خلق عالمٕے، مگر مےٚ کوٚرُے خلق کٔمۍ سٕنٛدِ خٲطرٕ؟ چانہِ خٲطرٕ کوٚرمَے سورُے دُنیا، کوٚرمَے خلق چانہِ خٲطرٕ، مگر میانہِ حبیبہٕ، بہٕ نہ کرٕ ہا نہٕ ژٕ تہِ خلقٕے۔ مےٚ اوسُے خلق کرُن جناب علی۔ میانہِ حبیبہٕ، بہٕ کرٕ ہا نہٕ علی تہِ خلقٕے، اگر نہٕ مےٚ خلق آسہِ ہا کرٕنۍ جناب فاطمہ زہرا۔ ییٚمہِ سٕنٛدِ خٲطرٕ ذرٕ ذرٕ بنووُن، ییٚمِس دوٚپُن، ہے، بہٕ ہسا چھَس ژےٚ شفاعتٕچ مٲلِک چھِ جناب فاطمہ زہرا۔ تَوَے ییٚلہِ وِدا اوس نا کران، مٲلِک لٲگنو حضرت زہرا۔ دَپان، ییٚلہِ تاجدارن مرثی ژٹان چھُس، ییٚلہِ تاجدارن مۄکلو واز پٔرِتھ، سٲری درٛاے گرٕ۔ امیر المومنین تہِ درٛاو۔ ییٚلہِ گرٕ ووت، دستوٗر اوس، ییٚلہِ بابہٕ سٕنٛز مُلاقات کٔرِتھ اوس، جناب امیر المومنین رحمت للعالمینس مُلاقات کٔرِتھ یِوان اوس، حضرت زہرا ٲس جلدی فی الفور نیران۔ أمِس اوس بوے پننِس بابہٕ سٕنٛز باسان۔ یہِ ٲس فی الفور نیران، پتہٕ ٲس شیرِ خۄدایس ونان، آگہٕ، مےٚ وَن، آز کیٛاہ ووٚن میٲنۍ بابن؟ آز کیٛاہ ووٚن رسول نازنینن؟ دپان، ییٚلہِ اَمہِ دۄہ تہِ واپس آو، اتہِ وُچھُن ملوٗل جنت امیر المومنین۔ کیٛازِ؟ دپان، ییٚلہِ شیرِ خۄداے درٛاو، امیر المومنین ما آسہِ ہا فِکرن منٛز، حضرت سلیمان سٕنٛزِ کورِ دُرکتِ تاجس اوس یُتھ جاہ و حشم، تٔمِس اوس یُتھ احترام، مگر جناب فاطمہ زہرا چھِ رسول خۄداے سٕنٛز کوٗر۔ بہٕ چھُس فقیٖر۔ امیر المومنین ونان، بہٕ چھُس فقیٖر۔ یُتھ مےٚ شان، یُتھ مےٚ خدمت ٲس حضرت زہرا سٕنٛز کرٕنۍ، بہٕ نَے ہٮ۪کان چھُس نہٕ کٔرِتھٕے۔ دپان، ییٚلہِ آیہِ حضرت زہرا درٛایہِ لارا لارا، دوٚپنَس، آگہٕ، میٲنۍ بابن کیٛاہ ووٚن، تاجدارن کیٛاہ ووٚن؟ دوٚپنَس، آگہٕ بٲے، تٔمۍ ووٚن آز کورِ مالٮ۪ن ہُنٛد احوال۔ یِمن کورِ مالٮ۪ن ہٕنٛدِس احوالس منٛز پیٚیہِ تٔمِس حضرت سلیمان سٕنٛز کوٗر یاد۔ ییٚلہِ سلیمان سُنٛد کورِ ہُنٛد عقد ووٚنُن، کِتھ کٔنۍ کٔڑٕکھ، کیُتھ شان و شوکت اوس حضرت سلیمان سٕنٛزِ کورِ، مگر آگہٕ بٲے، ٲخرس پٮ۪ٹھ ووٚنُن، دوٚپنکھ، یوٗتاہ شان ٲسِتھ اگر تٔمۍ سٕنٛدِ کھۄتہٕ کانٛہہ افضل چھِ، سۄ چھِ جناب فاطمہ۔ دپان، ییٚلہِ أمۍ وُچھ تغیٖر، دوٚپنَس، اگر تٔمۍ کِتھ کٔنۍ ووٚن؟ کٔڈٕکھ حضرت سلیمان۔ دوٚپنس، کٔڈٕکھ کمہِ حشمت شوکت، کٔڈٕکھ کمہِ حشمت یا زہرا، کٔڈٕکھ کمہِ حشمت۔ شرمسارو، توتہِ روٗد سُہ شرمسار۔ شان و شوکت سان کٔڈٕکھ، مگر شرمسار اوس توتہِ حضرت سلیمان۔ دپان مویبو، شٲیانۍ ووٚن کٔر بۄن کُن، شٲیانۍ ووٚن کٔر یتھ مجلس منٛز حض چھِ کورِ مٲلۍ، یِم کورِ مٲلۍ ونن وارٕ وارٕ حضرت زہرا سٕنٛدِ ویرِ۔ ترٛایہِ سۄ شرم دارو، حضرت زہرا ترٛاوِ شرم۔ دوٚپُن، یا جناب زہرا ہن بوٗز، شٲیانۍ ووٚن کٔر بۄن کُن، شٲیانۍ ووٚن کٔر ہے جناب زہرا سۭتۍ وَنو شرم دارو، حضرت زہرا ترٛاوِ شرم۔ جناب زہراہن ترٛوو سرِ پاک بۄن کُن۔ أمِس ژٔج باکھ نیٖرِتھ۔ کیٛاہ باکھ؟ جناب زہراہن ییٚلہِ نظر ترٛٲو برٛونٛہہ کُن، کُس آلو دیُتُن؟ دوٚپُن، پانو شاہس ما لوٚگ دِلس، شاہس ما اے عزادارو، ملوٗل وٕچھ نا امیر المومنین۔ اے بہٕ کَرٕ أکِس أکِس آلو۔ کُس کُس وَنہِ شیرِ خۄداے سٕنٛدِ ویرِ؟ شیرِ خۄدایَس ما۔ ودان ٲس پانو شاہس ما۔ حضرت زہرا ودان، دپان شیرِ خۄدایَس ما دِلس لوٚگمُت، ہا پانو شاہس ما۔ جناب زہرا۔ مٲلِک لٔگۍ نو حضرت زہرا زانان چھنا جناب زہرا کیٛاہ؟ اگر کٲنٛسہِ سلام تہِ کرِ، اورٕ نہ دِنس نہٕ واپس جواب تہِ۔ تَوَے چھَس احترام کران۔ ولایتُک دفاع کرنہِ درٛایہِ فاطمہ زہرا۔ شیرِ خۄدایَس ما۔ اے سٲری ؤنۍزیو جگر پارو، گرٕ کوٚت لٔج رسول سٕنٛز جگر۔ امیر المومنین ودان، شیرِ خۄداے ودان، دپان بانو، شیرِ خۄدایَس ما۔ لجہِ پاک ژٹان۔ شیرِ خۄدایس گرٕ کوٚت آیہِ رسول سۭتۍ؟ حضرت زہرا کٔرنو پرُن قبوٗل۔ مٲلِک لٔگۍ نو حضرت زہرا، یِہوٚے گوٚو وَدُن، وَدُن، وَدُن۔ جناب زہرا وَدان کیٛاہ؟ دَپان دِلَس ما لوٚگ أمیٖر المومنیٖنَس؟ شیرِ خۄدایَس ما چھُ دِلَس لوٚگمُت؟ تَوَے ما چھُس رویَس تٔگیٖران؟ دَپان ییٚلہِ أمیٖر المومنیٖنَس ووٚن، دوٚپنَس، اَگہٕ مایوٗس کیٛازِ چھُکھ؟ اَگہٕ مایوٗس کیٛازِ چھُکھ؟ دوٚپنَس، یا زہرا، دوٚپنَس، رسول نازنیٖنَن ووٚن نا، دوٚپُن، کوٗتاہ شان اوس، مگر تَمہِ کھۄتہٕ افضل اگر کانٛہہ، سُہ چھُ جناب فاطمہ زہرا۔ کیٛاہ وَنان چھُ أمیٖر المومنیٖن؟ دوٚپنَس، یَس باب پادشاہ دۄن عالمَن، باب پادشاہ دۄن خرقہٕ پار پارو، تس وردن خرقہٕ۔ یا زہرا، ژےٚ چھُے باب پادشاہ دۄن عالمن، یا زہرا، یَس باب پادشاہ دۄن۔ اے لیلا کرو جناب زہرا سٕنٛدِ ویرِ پار پارو، تس وردن خرقہٕ پار۔ یا زہرا، وَنے حق یکن ادا کٔرِتھ۔ ہے کورِ والیا، یتھ مجلس منٛز یَس باب پادشاہ۔ تس وردن خرقہٕ۔ مٲلِک لٔگۍ نو جناب زہرا۔ حضرت زہرا کٔرنو یہِ وَدُن قبوٗل۔ دَپان چھِ، یا بابا دٔسِو، یا بہٕ اگر تیٚلہِ یِمَن کورِ والٮ۪ن آلو، لَرِ لَرِ آسہِ نیران رسوٗلِ خۄدا۔ مےٚ چھُ یقیٖن اکھ کانٛہہ کورِ وول کَرِ آلو۔ دوٚپُن پانو، یَس باب پادشاہ۔ جناب زہرا چھِ آلو دِوان۔ شیرِ خۄدایا آلو دِوان، یَس باب پادشاہ۔ تس وردن خرقہٕ۔ یَس باب پادشاہ۔ تس وردن خرقہٕ۔ مٲلِک لٔگۍ نو جناب زہرا۔ حضرت زہرا کٔرنو یہِ پرُن قبوٗل۔ امام حسین کٔرنو یہِ زیارت قبوٗل۔ شیرِ خۄداے وَنان، بس مرثی چھُ ژٹان سُہ وَدُن۔ مگر دَپان تٔمۍ سٕے جناب زہراہَس کیٛاہ کوٚرُکھ؟ کیٛاہ اوٚن یہِ بے وفا دُنیاہَس پیش؟ یُس بہٕ جناب زہرا یَتھ گَرَس، یَتھ دروازَس۔ دروازس پٮ۪ٹھ تہٕ کانٛہہ خٲلی اوس نیران۔ رحمت للعالمین ونان، حاجت آسیو، درِ جناب زہراہس پٮ۪ٹھ گٔژھِو، اتہِ نہ نیرِو نہٕ خٲلی۔ عزادارو، تۄہہِ چھُو بوٗزمُتُے، فاقے ٲس آسان، روزٕ در اوس آسان، سٲیِل یِوان، جناب زہرا ٲس ادا آسان کران، مگر تٔمۍ سٕے کِژھ چھِ گراے کٔرمٕژ۔ تکلیف دے گا یا حسین کے کسی طرح۔ زٲگِر ونان۔ ہاے، ہاے، تٔسۍ پھوٚر ظُلم دروگ۔ یہِ ؤنۍ زِ سٲری پَرُک نارے واے پَرُک۔ دَپان تٔمۍ سٕے کوٚر نا پَرُک نار، تَتھ دروازَس دِتُکھ نا نار۔ تٔسۍ پھوٚر ظُلم دروگ واے پَرُک۔ تس پھوٚر ظُلم دروگ واے پَرُک نار۔ زٲگِر ونان، مےٚ تٔمی دُران تٲجی اندن کٔرِتھ سنٲے۔ کیٛازِ؟ ییٚمہِ سۭتۍ موسِنٲے شہیٖد گاو شاہ دَپان، مےٚ تہِ گوٚو سُہ دروازٕ سٔنِتھ زَن، ییٚمہِ سۭتۍ شہیٖد گوٚو حضرت محسن۔ ییٚلہِ جناب زہراہس چھۄکہٕ لد گوٚو پہلو، آلو کوٚرُن امیر المومنینس۔ ییٚلہِ امیر المومنین آو نا، کُس آلو دیُتنس؟ دوٚپنس، یا شاہ بہٕ مۄکلییس۔ یا شاہ، مےٚ چھُ یقیٖن، اکھ اکھ تُلہِ نرِ جناب زہرا سۭتۍ۔ دُنیاہٕکہِ غمہٕ نیران امام حسینُن چھُ۔ یتھ مجلس منٛز چھا زٲرۍ کانٛہہ؟ مےٚ چھُ کِتاب۔ بہٕ مۄکلییس دُنیا غمہٕ۔ امام حسینُن چھُ۔ امام حسینُن چھُ۔ امام حسینُن چھُ۔ امام حسینن چھُ۔ یا شاہ، مےٚ چھُ امام حسین پھیران، امام حسینن چھُ۔ یا شاہ، یا محمد عزو، یا شاہ، بہٕ مۄکلییس دُنیا کہِ غمہٕ۔ امام حسینن چھُ۔ یا شاہ، مےٚ چھُ امام حسینُن پھیران۔ یا شاہ، مےٚ چھُ امام حسینُن پھیران۔ یا امام حسین، ہے، تیٚلہِ کرو دلیل۔ اگر أکِس أکِس آلو، یا شاہ، بہٕ مۄکلییس دُنیا کہِ غمہٕ۔ امام حسینن چھُ۔ جناب زہرا آلو دِوان۔ شیرِ خۄدایس آلو دیُتنس کیٛاہ؟ دوٚپنس، یا شاہ، امام حسینن چھُ۔ امام حسینن چھُ۔ یا شاہ، مےٚ چھُ امام حسینُن پھیران۔ یا شاہ، مےٚ چھُ نیرُن امام حسینُن چھُ۔ پھیرٕ وٲلۍ سٕنٛدِ جناب زہرا آلو چھنا دِوان شیرِ خۄدایس۔ کیٛاہ ووٚننس؟ دوٚپنس، یا شاہ، امام حسینٕنۍ ویرِ۔ ہے، چھا کٲنٛسہِ توفیٖقا، یُس دِل کرِ حضرت زہرا سۭتۍ؟ یہِ ؤنۍزیو سٲری لرِ لرِ پھیران۔ امام حسینٕنۍ ویرِ، اس قبرِ منٛز اس لرِ لرِ۔ یا شاہ، بہٕ آسَے لرِ لرِ پھیران۔ بہٕ پھیرَے قبرِ منٛز امام حسین ویرِ لرِ لرِ۔ کورٮ۪ن ہٕنٛدِ ویرِ آسَے لرِ لرِ پھیران۔ ہے، لرِ لرِ دوٚپ جناب زہرا، دوٚپنس، یا شاہ، قبرِ پٮ۪ٹھ ٲسۍ زِم وَدنہِ یِوان۔ قرآن ٲسۍ زِم قبرِ پٮ۪ٹھ پَران۔ یا شاہ، مےٚ کَرے وصیت کیٛاہ؟ یا شاہ، پانے کٔرۍزٮ۪م دفن، پانے دیٖزٮ۪م غسل، پانے ؤلۍزٮ۪م کفن۔ یہِ نہٕ اکھ مُنافِقن کَنہٕ گٔژھی، مےٚ کٔرۍزِ پانے دفن۔ مگر اکھ قبر یہِ نہٕ میٲنۍ نموٗدار ٲسی، ژھایہِ تھٲوزِ میٲنۍ قبر۔ عزادارو، آز تہِ ما وَدنہٕ دِوان۔ کۭتیٛاہ حٲجی، خدایا شفیع بے جناب زہرا۔ پرٛٮ۪تھ أکِس کر حج بیت اللہ نصیب۔ پرٛٮ۪تھ أکِس کر زیارت نصیب۔ وُنہِ چھِ بیکس جناب زہرا۔ وُنہِ چھِ مظلوم جناب زہرا۔ وُنہِ چھِنہٕ فاتحہ پرنہٕ دِوان۔ وُنہِ چھِنہٕ وَدنہٕ حضرت زہرا دِوان۔ وُنہِ چھِنہٕ وُچھنہٕ دِوان۔ وُنہِ چھِنہٕ نظرِ دِوان۔ عزادارو، دَپان شیرِ خۄداے کیٛاہ اوس گژھان؟ رٲژ سٕنٛدِ اَنہِ گَٹہِ منٛز اوس قبرِ پٮ۪ٹھ پَتہٕ گژھان۔ رٲژ سٕنٛدِ اَنہِ گَٹہِ اوس قبرِ پٮ۪ٹھ گژھان۔ دَپان اَکہِ دۄہ چھُ حضرت زہرا سٕنٛدِ قبرِ پٮ۪ٹھ، اَکہِ دۄہ چھُ امیر المومنین قبرِ پٮ۪ٹھ۔ دَپان تانۍ آیہِ زۄل، تانۍ آیہِ زۄل امیر المومنینس۔ دَپان اَتہِ کیٛاہ چھُ وُچھان؟ اَتہِ چھِ قیام زیارت نصیب۔ خواب وُچھُن، خوابس منٛز وُچھُن جناب فاطمہ۔ دَپان شور زَن وُچھ۔ خوابس منٛز چھُ وُچھان شور۔ کیٛاہ شور؟ دَپان جنتٕکۍ دروازٕ ہا گٔے یَلہٕ۔ کیٛازِ؟ امیر المومنین آو۔ اے شیرِ خۄدایا آو۔ کَمہِ خٲطرٕ؟ یہِ آو مُلاقاتس جناب فاطمہ زہرا۔ اَتہِ وُچھُن قصرا۔ اَتھ قصرس منٛز دَپان سٲری احترام خٲطرٕ برٛونٛہہ نیران۔ ییٚلہِ نزدیٖک گٔژھ، دوٚپُس، آگاہ، یہِ قصر چھُ جناب زہرا سُنٛد۔ یَتھ قصرس منٛز چھو وٕنکٮ۪ن جناب فاطمہ زہرا۔ دَپان، یانۍ تشریٖف نیوٗ امیر المومنینن۔ عزادارو، اَتھ قصرس منٛز ژاو، اَتہِ پیٚیَس نظر أکِس نوٗرٲنی کُرسی پٮ۪ٹھ جناب فاطمہ زہرا۔ ییٚلہِ نظر پیٚیَس نا، دَپان حضرت زہراہس ییٚلہِ نظر پیٚیہِ، امیر المومنینس پٮ۪ٹھ نظر پیٚیہِ، یہِ وۄژھے تھوٚد۔ جناب زہرا، یانۍ تھوٚد ؤژھ، دَپان یانۍ تھوٚد ؤژھ، عزادارو۔ یا حضرت زہرا، یا مالک لگو جناب زہرا۔ دَپان یانۍ احترام خٲطرٕ تھوٚد ؤژھ، یانۍ تھوٚد وۄژھے تانۍ بیٚیہِ پتہٕ۔ دَپان یانۍ بدر بیٚیہِ عزادارو۔ دَپان خبر تِتھَے کٔنۍ ما آسہِ پیٚمٕژ بدر۔ یِتھ کٔنۍ ییٚلہِ غسل دیُت امیر المومنینن حضرت زہرا۔ ییٚلہِ وُچھمُت آسہِ ہا سُہ چھٔکرَن پَلو۔ کیٛازِ؟ دَپان تہِ کیٛاہ ضربِ پہلو اوس تس، ضربِ پہلو۔ یا جناب زہرا چھُنا چھٔکرَن پَلو، خلقو ضربِ پہلو۔ تیٚلہِ کرو جناب زہرا سۭتۍ وۄتھنس وارو، تس اوس نہٕ وۄتھن۔ آس آلو دِوان چھِ، دَپان جناب زہرا کیٛاہ چھَس وَنان؟ دوٚپنَس، آگہٕ، مےٚ چھُے نہٕ ضربِ پہلوُک، مےٚ چھُے نہٕ ضربِ پہلوُک۔ مےٚ دَپ، زینب تہٕ کُلثوم چھَنہٕ والُن۔ مےٚ دوٚپ، حضرت زینب کَتہِ چھُ؟ اَمہِ کُلثوم کَتہِ چھِ؟ یا شاہ، تِمن ما پیٚیہِ تیُتھ حق ایذا، یِہنٛدِ اَتھٕ بہٕ گٔیَس محروم۔ یا شاہ، یِمو مےٚ ضربِ پہلو دیُت، مےٚ وَن، تِمو ما دیُت جناب زینبس ایذا؟ تِمو ما دیُت اُمہِ کُلثومس ایذا؟ مےٚ چھُے نا بوٗزمُت، جناب زینبس چھُے شام گژھُن۔ تٔمِس چھُے روزِ دیوان گژھُن۔ یا شاہ، یا شاہ، تَتھ خانہ نبوتس بیٚیہِ ما کوٚڑ ہم نارو، تَتھ دروازس ما بیٚیہِ دیُتُکھ نار۔ دوٚپنَس، یا شاہ، تُہۍ ما رَز کٔرِتھ کٔڑِہا۔ چھا یُس امیر المومنین سٕنٛدۍ ناوٕ نَرِ، مےٚ گوٚژھ کار۔ اے شیرِ خۄدایا، گۄڈٕ رَز کٔرِتھ۔ بہٕ وٕچھِ کُس کُس تُلہِ نَرِ۔ اَکھ اَکھ جوانا کَرِ دٮ۪ل۔ یا شاہ، رَز کٔرِتھ کٔڑِہو، تُہۍ ما رَز کٔرِتھ۔ یا شاہ، رَز کٔرِتھ کٔڑِہو۔ یا شاہ، تُہۍ ما بیٚیہِ رَز کٔرِتھ۔ جناب زہرا آلو دِوان، یا شاہ، رَز کٔرِتھ کٔڑِہو۔ یہِ ؤنۍزیو تھپہٕ تھارو، زینبس ما پیٚیہِ تھپھ۔ زینب ما آسٮ۪م لرزیمٕژ، کورٮ۪ن ما پیٚیہِ تھپھ۔ جناب زینبس ما پیٚیہِ دَپدار یا شاہ، تُہۍ ما رَز کٔرِتھ۔ کورٮ۪ن ما پیٚیہِ تھپھ۔ بس مٲلِک لٔگۍ نہٕ حضرت زہرا۔ کورٮ۪ن ما پیٚیَم تھپہٕ تھار، شُرٮ۪ن ما پیٚیَم تھپہٕ تھار۔ یا شاہ عزادارو، مگر ذٲکِر وَنان، دَپان جناب زہرا ییٚلہِ امیر المومنینس وَنان چھُ، دوٚپنَس، یا شاہ، مےٚ وَن، امام حسین ما چھُم آب ژھانٛڈان؟ مےٚ وَن، امام حسین ما چھُے ترٛیش ژھانٛڈان؟ یا شاہ، تٔمِس ٲسۍ تِم تسلی دِوان۔ سُہ چھُے آب ژھانٛڈان آسان، سُہ چھُے ترٛیش ژھانٛڈان آسان۔ یا شاہ، یا شاہ، خبر بابا نیرٕ قبرِ منٛز واپس۔ بہٕ گژھٕ کربلا، ییٚلہِ امام حسین یِم شہیٖد کَرِ۔ ذٲکِر وَنان، دَپان، یہِ پوترو دود طوفانٕے ما جان گوٚو۔ حضرت زہرا سٕنٛدِ پوترٕ مرگو، یہِ پوترٕ دود ما جان جناب زہرا آسہِ نہٕ آمٕژ پوترِ ویرِ، زہرا نٔے دٮ۪د فاطمہ آیہِ۔ جناب زہرا آسہِ لاران لاران وٲژمٕژ۔ اے خدایا، شفیع چے یہِ جناب فاطمہ زہرا۔ پرٛٮ۪تھ أکِس کر زیارت کربلا نصیب۔ یتھ مجلس منٛز چھا زٲیِر، بس یہِ اکھ آلو دِمو جناب زہرا ہس سۭتۍ۔ بہٕ کرٕ أکِس أکِس آلو۔ خدایا، شفیع چے جناب زہرا۔ پرٛٮ۪تھ أکِس کر زیارت نصیب۔ یِتھ کٔنۍ وٲژمٕژ آسہِ کربلا، اے ییٚمِس ییٚمِس توفیق، بہٕ کرٕ أکِس أکِس آلو۔ ییٚلہِ کرو جناب زہرا سۭتۍ استاد ؤتھِتھ۔ کربلا وٲژ ژھانٛڈان شاہ حسینس۔ الہی معبودا، شفیع مشکل کشا، امیر المومنین علیہ السلام۔ معبودا، یہِ سون سوٚمُن کر قبوٗل۔ معبودا، یہِ سون پَرُن کر قبوٗل۔ ادنا تعزیدٲری کر قبوٗل۔ پنُن رِوُن واتناو برزخ سیدِ شہدا۔ معبودا، شفیع بیمارِ کربلا، امام زین العابدین علیہ السلام، یتھ محلس منٛز، مجلس منٛز، علاقس منٛز چھِ بیمار، بیمار دار، یِمو بیمارو التماس کوٚرمُت دوا کا التماس دعا۔ خدایا، تِمن تِہنٛدٮ۪ن بیمارن بخش شفا۔ آمین۔ معبودا، تِمن تِہنٛدٮ۪ن بیمارن بخش شفا۔ آمین۔ الہی معبودا، پرٛٮ۪تھ پوتر مٲلِس تھاو پوتر سایہِ موٗجوٗب۔ آمین۔ یِمن نہٕ اولاد، اولادِ صالح کرُکھ عطا۔ آمین۔ کورِ مالٮ۪ن کر کورِ سروا۔ آمین۔ معبودا، نم نوجوان رچھُکھ از ہر بلا۔ آمین۔ الہی معبودا، یِم بے اولاد، تِمن کر اولادِ صالح عطا۔ آمین۔ معبودا، صاحبِ نظرس کر نظر قبوٗل۔ آمین۔ سومن پرُن ودُن رِوُن کر قبوٗل۔ آمین۔ اسلامس کر فتح و نصرت عطا۔ آمین۔ اسلامٕکۍ دشمن کرُکھ نیست نابود۔ حسینیتٕکۍ دشمن کرُکھ نیست نابود۔ سون امام کرُس سانہِ حدٕ ظہوٗر۔ آمین۔ دیٖدار کر سانہِ چشمہٕ پُر نوٗر۔ آمین۔ بحرمت سورة الفاتحة۔